اللہ علیہ وسلم۔ دپان، علی مرتضیٰ فرماوان، مےٚ کوٚر رۄبِ سوٗدانو سوال کٔرِتھ وَتہِ پٮ۪ٹھ دوٚپُن پانو۔ 40 دۄہن تریشہِ ہسے کورِ آسم تریش۔